شٲعری ہُنٛد آغاز چھُ مےٚ پانہٕ کوٚرمُت تقریٖباً 15 ؤری برونٛٹھ، تہٕ مےٚ چھُ گۄڈنٮ۪تھ لیوٚکھمُت حمد حظ، تہٕ تَمہِ پَتہٕ چھُ مےٚ واریاہ کلام لیوٚکھمُت کٲشرِس منٛز تہِ اردوٗوَس منٛز تہِ، تہٕ مےٚ چھِ کٔرمٕژ کوٗشِش سوسایٹی ہِنٛدِس تقریٖباً پرٛٮ۪تھ کُنہِ پہلَس پٮ۪ٹھ لیکھنٕچ، چاہے مٲلِس ماجہِ مُتعلِق آسہِ، چاہے ہمسایَن مُتعلِق آسہِ، چاہے بَچَن ہٕنٛدۍ بَچَن مُتعلِق آسہِ، تہٕ بَچَن ہٕنٛدِ اُدھار سد سُدھار خٲطرٕ تہِ چھِ مےٚ واریاہ کینٛہہ لیوٚکھمُت حظ. مےٚ چھُ لیوٚکھمُت یِتھ پٲٹھۍ مٲلِس ماجہِ قۄدرَتُک اَنمول اَکھ سرمایہِ آسان مول موج، بَس شُرٮ۪ن کیُتھ شُد تہٕ شُہُل سایہِ آسان مول موج، قۄدرَتُک اَنمول اَکھ سرمایہِ آسان مول موج، بَس شُرٮ۪ن کیُتھ شُد تہٕ شُہُل سایہِ آسان مول موج، یُتھ نہٕ نظرَن دوٗر گژھکھ چھی گژھان تِم بے قرار، بَس مُدَے گٔنٛڈۍ گٔنٛڈۍ وٕچھان کَمہِ آیہِ آسان مول موج، لولہٕ آگُر سٔدرٕ محبت ماے ہِنٛدۍ اَمبار یِم بٲگراوان پنٛنٮ۪ن شُرٮ۪ن بیوایہِ آسان مول موج، چھِکھ دِوان دَکدٲلۍ بُجرَس منٛز أزِکۍ روشَن خیال، وٕچھ تہٕ پیٖری منٛز چھِ پَتھ کَتھ شایہِ آسان مول موج. بیٚیہِ یِتھَے پٲٹھۍ چھُ لیوٚکھمُت ماجہِ مُتعلِق، سُہ چھُ أکۍ مشہوٗر گُلوکارَن گیومُت تہِ، سِرَن میانٮ۪ن ژٕ چھَکھ سَرپوش موٗجی، سِرَن میانٮ۪ن ژٕ چھَکھ سَرپوش موٗجی، بٔچھنو تھٔ ژٕ رُت بول بوش موٗجی، وٕچھان میانٮ۪ن ژٕ چھَکھ سایَن تہٕ گرٛایَن، ژٕ کِژھ نعمت بَنٲومٕژ چھَکھ خۄدایَن، بہٕ کَرٕہے مٕنہِ تہٕ میٖٹھ چشمَن تہٕ پایَن، کَتھَن میانٮ۪ن تھاوان چھَکھ گوش موجی، سِرَن میانٮ۪ن ژٕ چھَکھ سَرپوش موجی، بہٕ ہیٚچھنو تھٔ ژٕ رُت بول بوش موجی. یا یِتھَے پٲٹھۍ چھُ مےٚ لیوٚکھمُت بَچَن ہِنٛدِ خٲطرٕ تِم اَپلِفٹ کَرنہٕ خٲطرٕ چھُ لیوٚکھمُت مےٚ، شۄنٛگمہٕ ترٛاو ہُشیار گژھ وَتھ لَگٲے بیدار گژھ، علمہٕ سِدرَس سٲل کَر وَتھ ژٕ ہیٚچھنَس حٲل کَر، سَتھ سَمنٛدَر پار گژھ وَتھ لَگٲے بیدار گژھ، چھُے ژےٚ واتُن لامکان سَر کَرٕنۍ چھِ اِمتِحان، گَنٛڈ ژُہُل تیار گژھ وَتھ لَگٲے بیدار گژھ. یا اردوٗ پٲٹھۍ چھُ مےٚ لیوٚکھمُت جوانَن خٲطرٕ، یا وٕنیُک تانۍ کانٛہہ شایع کٔرمٕژ کِہیٖنۍ، تَتھ چھِ وجہ کہِ اِکنامِک کَنڈِشَن اوس مےٚ اِجازت اَمیُک دِوان کِہیٖنۍ، الحمدُاللہ وۄنۍ چھِ تھوڑا ٹھیٖک. مےٚ چھِ آز اَکھ کِتاب چھِ چَلان کَمپایل، تَتھ منٛز چھِ کینٛہہ نظمہٕ آمژٕ وٕنیُک تانۍ کَمپیوٗٹرایز کٔرمٕژ، تَتھ کِتابہِ چھُ ناو تھاوُن اِنشاء اللہ، چھُ مےٚ اِرادٕ تَتھ تھاوٕ بہٕ ناو شُرۍ باشہِ. تَتھ کِتابہِ ہُنٛد مقصد چھُ سُہ چھُ بَچَن ہٕنٛدِ خٲطرٕ، تَتھ منٛز چھِ تِم سارے یِم زَن گِنٛدان ترٛایِکھ کٲشِر گِنٛدان بَچہِ گِنٛدان ٲسۍ برونٛٹھ، أزکٮ۪ن بَچَن بِچارٮ۪ن چھُنہٕ موقعہٕ مِلان کینٛہہ، زیادٕ کھۄتہٕ زیادٕ چھِ مان ژٕ بیٹَس گِنٛدان یا والی بال، برونٛٹھ ٲسۍ گِنٛدان سِٹِک واچ ٲسۍ گِنٛدان أسۍ، گَرمَس ٲسۍ گِنٛدان أسۍ، لٔٹھۍ کِلِس ٲسۍ گِنٛدان أسۍ، یِمَے یِمَے کینٛہہ گِنٛدان ترٛایہِ چھِ مےٚ منظوٗم اَنداز منٛز اَننٕچ کوٗشِش کٔرمٕژ. یا مےٚ چھِ یِتھَے پٲٹھۍ اَکھ نظم اَکھ چھِ مشہوٗر معروٗف گایِک کار ییٚمِس ناو چھُ یِمٕژ اَکھ نظم اَکھ، یہِ دولت بھی لے لو یہِ شہرت بھی لے لو، سۄ چھِ مےٚ لیچھمٕژ، تَتھ چھُ مےٚ ترجمہٕ کوٚرمُت کٲشُر، تہٕ سُہ بوزناو بہٕ تۄہہِ ٲٹھ سا. مےٚ چھِ جگجیت سِنٛگھ یُس مشہوٗر معروٗف غزل چھِ، یہِ دولت بھی لے لو یہِ شہرت بھی لے لو، مشہوٗر معروٗف غزل چھِ گٔمٕژ ییٚمہِ جگجیت سِنٛگھن حظ، یہِ دولت بھی لے لو یہِ شہرت، تَتھ چھُ مےٚ کٲشُر کوٚرمُت، بہٕ کَرٕ کوٗشِش تَمے انداز پَرنٕچ. مےٚ حشمت بدل کر سُہ لۄکہٕ چار دی ہے، مٔژھِل شُرۍ تماشا سُہ سُجار دی ہے، مےٚ ہر گایہِ زر مال و دولت بِنی تِنی ہے، یہِ آوُن جوٲنی یہِ شہرت تِنی ہے، مےٚ حشمت بدل سُہ منٛز تاپ کرٛایَن گر بار ترٛاوُن، سُہ بُلبُل سُہ ژَرِ وال واشَن پھساوُن، سُہ جوٗلَن کھَسُن بۄن گژھُن لَگراوُن، سُہ بَس شُرِ تماشَن ییٚلہِ وول مَناوُن، سُہ سَزٕ لۄنٛگہٕ تہٕ میٚژِ منٛز پَلو لِتھناوٕنۍ، سُہ سَزٕ لۄنٛگہٕ تہٕ میٚژِ منٛز پَلو لِتھناوٕنۍ، سُہ دِلہٕ صاف شُرۍ لا سُہ اِظہار دی ہے، مےٚ حشمت بدل کر سُہ لۄکہٕ چار دی ہے. اردوٗ پٲٹھۍ چھِ مےٚ لیچھمٕژ اکھ نظم اکھ، یُس مےٚ پانَس منٛز جوانن خٲطرٕ چھُ، جوان اپلِفٹ کرنہٕ خٲطرٕ چھِ، نہ لینا نام رُکنے کا ابھی ہے امتحان باقٕے، نہ لینا نام رُکنے کا ابھی ہے امتحان باقٕے، ابھی ہے منزلے باقٕے ابھی ہے کارواں باقٕے، ابھی تو مات دینی ہے جو آئیں گے مقابل میں، ابھی تو بس فضا دیکھی ابھی ہے کہکشاں باقٕے، ابھی کانٹو بری بنجر زمینوں کو سنورنا ہے، ابھی پھولوں کو کھلنا ہے، ابھی ہے گلستان باقی،
مزمل ہم نے میدان میں ابھی بس قدم ڈالے ہیں ابھی مزمحل جذبوں کو ہونا ہے جوان باقی چلاونس بچ یا آو یا آو